مثل یِتھ پٲٹھۍ زِ خۄداے سٕنٛدِس رحمتس ذاتِ پٮ۪ٹھ، خۄداے سٕنٛدِس رحمتس۔ حضرت امام محمد باقر علیہ السلام ارشاد فرماوان، خداوند کریمن چھِ أکِس ملائکس ذمہٕ وٲری تھٲومٕژ۔ اللہ تعالیٰ ہن چھُ اکھ ملکہ أتھۍ کامہِ پٮ۪ٹھ مقرر کوٚرمُت زِ یہِ ملائک چھُ پرٛٮ۪تھ دۄہ بوقتِ سحر، سحر کہِ وقتہٕ عرشِ عظیم پٮ۪ٹھ زمینس کُن نٲزِل گژھان۔ زمینس پٮ۪ٹھ چھُ یہِ سحرس گام گام، شہر شہر، محلہٕ محلہٕ، برٛانٛد برٛانٛد پھیران تہٕ اکھ ڈنڈور دِوان تہٕ اکھ مُنٲدی دِوان۔ دپان چھُکھ، ہے، چھُ حض کانٛہہ یُس وٕنکیٚنس آسہِ سحر کہِ وقتہٕ بیدار؟ ہُشیار۔ کیٛازِ بہٕ چھُس آمُت عرشہِ پٮ۪ٹھ رحمتِ خۄدا، بہٕ کرس یہِ رحمت حوالہٕ۔ امام باقر علیہ السلام فرماوان، یہِ ملائک چھُ دُنیاہس منٛز گام گام، شہر شہر، برٛانٛد برٛانٛد، نا اُمید گٔژھِتھ واپس کھسان بیٚیہِ عرشِ عظیمس۔ عرشس پٮ۪ٹھ چھُ بیٛاکھ ڈنڈور دِوان، بیٛاکھ مُنٲدی، بیٛاکھ فریاد، دپان چھُس، خدایا، کتھ چھُکھ مےٚ سوزان دُنیہکٮ۪ن لوٗکن منٛز؟ اللہ تعالیٰ ووٚتھُس، کیٛازِ؟ خدایا، یِمن چھنہٕ چانہِ رحمتٕچ کانٛہہ ضروٗرت، یِمن چھِ پنٕنۍ نِندٕر ٹٲٹھ، نہ چھِ چٲنۍ رحمت ٹٲٹھ۔ اللہ تعالیٰ چھُ فرمٲیش کران، ملائکہٕ، قیامت کِس صُبحس تام چھِ یِتھے پٲٹھۍ وسُن تہٕ کھسُن واپس، وسُن تہٕ کھسُن، تاکہِ ژٕ روزکھ گواہ یِہنٛدِس شۄنٛگنس۔ ژٕ روزکھ یِہنٛدِس سحر کہِ وقتہٕ شۄنٛگنس گواہ۔ مےٚ دِکھ پگاہ گوٲہی۔ چھُنہ سورہ طٰہٰ گواہ، وقد كنت بصيرا۔ اکھ نفرا وۄتھِ تھوٚد پگاہ محشرس منٛز، دپہِ، خدایا، وقد كنت بصيرا، بہٕ تتہِ اوسُس وٕچھان، ییٚتہِ کیٛازِ مےٚ اوٚن پیومُت؟ مےٚ دَپہِ، أچھن گاش اوس، ییٚتہِ کیٛازِ نہٕ مےٚ کِہیٖنۍ یِوان اَتھِ؟ وقد كنت بصيرا، بہٕ وٕچھان اوسُس تَتہِ، ییٚتہِ کیٛازِ چھُم نہٕ أچھن گاش؟ تَمہِ وِزِ یِہوٚے ملٲیِک برٛونٛہہ کُن، ملٲیِکا، کر سا دِ گوٲہی، أمِس کیٛازِ نہٕ أچھن گاش؟ خدایا، أمِس چھُنہٕ أچھن گاش کِہیٖنۍ، یہِ اوس سحر کہِ وقتہٕ شۄنٛگِتھ آسان۔ أمِس چھُنہٕ وٕنکیٚس محشرس منٛز أچھن گاشا واشا، کیٛازِ یہِ اوس سحر کہِ وقتہٕ شۄنٛگِتھ آسان۔ چھُ پنُن ذٲتی تجربہٕ۔ اگر انسان صبحٕچ بانگہِ برونٛٹھ اوٚڑ گٲنٛٹہٕ، ڈوٚڈ گٲنٛٹہٕ یا گٲنٛٹہٕ وۄتھان تھوٚد، خداوندِ کریم کٔرِنۍ سُہ رُتبہٕ عطا، یہِ نہٕ بیٚیِس آسن دیُتمُت کِہیٖنۍ۔ جوانو، آزماو 40 دۄہن۔ اگر 40 دۄہہِ ژےٚ بعد تہِ کانٛہہ فٲیدٕ یی نہٕ کِہیٖنۍ، مےٚ یی زِ پالر لڑٲے کرٕنۍ۔ ژےٚ نہ حض ووٚنُتھ کیٛاہ تام کتھا، تَمہِ سۭتۍ درٛاو نہٕ فٲیدٕ آو۔ یہِ سحر کہِ وقتہٕ بیدار۔ اَتھ مُتعلِق چھِ رِوایتن پٮ۪ٹھ رِوایت۔ اکھ رِوایت اکھ چھِ، قومِ لوٗط واقعہ چھُ ساروی بوٗزمُت، چوٗنٛکہِ یُس بوٗزمُت آسہِ، سُہ وَنہٕ نہٕ بہٕ دُبارٕ کینٛہہ۔ خداوندِ کریٖمن سوٗز جبرائیل، یا جبرائیل، اتھ قومِ لوٗطس، یِمن پانٛژن شٮ۪ن گامن کر أنٛدۍ أنٛدۍ مقراض، کینچی، یہِ ژٹُن باقی زٔمیٖن نِش الگ۔ حضرت جبرائیل ژوٚٹ یہِ زٔمیٖن قومِ لوٗط باقی زٔمیٖن نِش۔ دوٚپُس پتہٕ، خدایا، پتہٕ کیٛاہ چھُم کرُن؟ جبرائیل، پتہٕ تُلزٮ۪ن یہِ سٲرٕے زٔمیٖن پننٮ۪ن پرن پٮ۪ٹھ، پتہٕ تھٲوزٮ۪ن دُبہٕ۔ پرن پٮ۪ٹھ تُلزٮ۪ن تھوٚد، پتہٕ تھٲوزٮ۪ن دُبہٕ۔ یہِ چھُ عذاب۔ حضرت جبرائیلن کوٚر حُکمس تعمیٖل، مقراض کوٚرُن أنٛدۍ أنٛدۍ قومِ لوٗطس۔ پرن پٮ۪ٹھ تُجِن زٔمیٖنِ لوٗط تیٖژاہ تھوٚد، تیٖژاہ تھوٚد یہِ قومِ لوٗط زِ اَمہِ کٮ۪ن کۄکرن ہٕنٛز بانگ چھِ عرشٕکۍ ملٲیِک بوزان۔ خدایا، وۄنۍ کیٛاہ چھُم کرُن؟ ووٚنُس، جبرائیل، رُک، سحرُک وقت چھُ۔ اَتہِ چھُ کُس تام بُزرگ وُنہِ ہُشیار۔ یوٚت کال نہٕ یہِ شۄنٛگہِ، توٚتام رُک، کیٛازِ سحرُک وقت چھُ۔ حضرت جبرائیل دِژ نظرا، بہٕ وٕچھٕ یہِ کُس بُزرگا چھُ اَتھ قومِ لوٗطس منٛز وُنہِ سحر کہِ وقتٕے ہُشیار، یَس مُتعلِق خدا وَنان چھُ، وُنہِ مہٕ کَرو تیٚلہِ عذاب۔ حضرت جبرائیل، وارٕ بوٗزِو یہِ، حضرت جبرائیل کٔر نظرا، اَتہِ وٕچھُن اکھ صنم گر، صنم گر مطلب گوٚو سنگ تراش، یُس پۄتٕلۍ بناوان چھُ، پۄتٕلۍ گران چھُ۔ یہِ وٕچھُن پۄتلہٕ اکھ گران۔ أمۍ کٔمِس تام صُبحس وعدٕ تھوٚومُت، تَوَے چھُ ژیر تام کھس کھس۔ حضرت جبرائیل ووٚنُس، خدایا، ژےٚ چھُے ییٚمہِ سُنٛد حیا گژھان؟ یہِ چھُے ژےٚ شریٖک ٹھہراوان، یہِ چھُ مُشرِک، یہِ چھُ بوٚڑ گۄناہ دِوان انجام وٕنکیٚس سحر کہِ وقتہٕ۔ أمۍ سٕنٛدِ موٗجوٗب چھُکھ ژٕ وَنان مےٚ رُک، یہِ بوٚڑ مُشرِک چھُ۔ اللہ تعالیٰ سُنٛد جواب بوٗزِو۔ اللہ تعالیٰ ووٚنُس، جبرائیل، مےٚ چھےٚ پتہ یہِ چھُ مُشرِک، صنم گر، بُت پرست، بُت گر، بُت بناوان۔ اگرچہِ یہِ گۄناہِ کبیٖرٕے چھُ انجام دِوان، مگر مےٚ چھُ أمۍ سُنٛد حیا۔ اگرچہِ یہِ گۄناہِ کبیٖرٕے چھُ انجام دِوان، مےٚ خۄدایَس چھُ أمۍ سُنٛد حیا۔ جناب جبرائیل ووٚتھُس، خۄدایا، گۄناہ گارس پٮ۪ٹھ کیازِ حیا؟ دوٚپُس، چونکہ یہِ چھُنا سحر کہِ وقتہٕ بیدار۔ یہِ چھُ سحر کہِ وقتہٕ بیدار۔ وۄنۍ کٔرۍزیو پننہِ جایہِ خیال۔ یُس انسان گۄناہِ کبیٖر تہِ کرِ، بیٚیہِ آسہِ سحر کہِ وقتہٕ بیدار، خۄداوندِ کریم چھُ عذاب ٹھہراوان۔ وۄنۍ ییٚلہِ انسان سحر کہِ وقتہٕ وۄتھِ، نماز شب پرِ یا صلوات پرِ، أمِس کیٛاہ دِیہِ خۄدا؟ صلوات۔ سر افکند گٔے۔ سروپا سیوٚدُے پا زانو۔ ادٕ کیٛاہ؟ سروپا بے سارا۔ گژھان امہِ وتہِ سرکش۔ تمام عالم سرنگون تہٕ پامال۔ یا اللہ، سون سمن پرُن کر قبول۔ آمین۔ آہ و نالہ و فریاد و ماتم و شور و شیون واتناو بر تربت سید الشہداء۔ آمین۔ سارنٕے کر امام حسین پاس زیارت کربلا نصیب۔ آمین۔ سارنٕے کر امام حسین پاس شفاعت شاہ کربلا نصیب۔ آمین۔ خدایا، سٲنۍ جوان ٲسِکھ اظہر کر۔ آمین۔ شریف نصیب چھِ محمد و آل محمد صاحب نظر سُنٛد نیاز کر قبول۔ آمین۔ حاجت مشکل خٲطرٕ یہِ شاہ ووٚنمُت چھُ، بہٕ تِمن مشکل کر آسان۔ آمین۔ حاضرین منٛز کانٛہہ دوزار یُس مشکل مولا علی مرتضیٰ مشکل کشا شیر خدا۔ پروردگار، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مشکلس کر آسان۔ آمین۔ شفیع وسیلہٕ چھِ امام حسین پادشاہ، خدایا سٲنۍ خانہٕ کر دین دنیا آباد۔ آمین۔ شفیع وسیلہٕ چھِ امام حسین پادشاہ، خداوندا حاجت مندو چھِ التماس، تمام و نام حاجات کر روا۔ آمین۔ شفیع وسیلہٕ چھِ امام حسین پادشاہ، پروردگارا بے اولاد چھِ التماس، اولاد صالح عطا۔ بیمار و بیمار دار التماس۔ پرٛٮ۪تھ بیمارس کر شفایہِ کاملہ۔ آمین۔ بیمارس کر صحت کاملہ۔ آمین۔ مد نظر بیمار، ملحوظ بیمار، حاضر بیمار، پرٛٮ۪تھ بیمارس بیمار۔ عید مقصود استاد۔ شفاء کاملہ عطا۔ بیٚیہِ تہِ مجلس منٛز کانٛہہ بٮ۪مار آو، پرٛٮ۪تھ کٲنٛسہِ کر شفاء۔ التماس کٔرمٕتۍ چھِ بٮ۪مارو، بٮ۪مار دارو، پرٛٮ۪تھ کٲنٛسہِ کر بٮ۪مارن شفاء کاملہ عطا۔ یِمے رٔسۍ مالکان تہٕ فالہٕ رئیس مرکن فرقن تارک آرا نبوت کے نبُک ستارٕ محمد مصطفیٰ صلی اللہ علیہ وسلم، امامت کے نبُک ستارٕ حضرت علی مرتضیٰ، پیغمبر صٲب تہٕ مولائے کائنات۔ یِم کِتھۍ زٕ ستارٕ؟ ؤنِو مےٚ سۭتۍ، یہِ پایہِ بڑٮ۪ن نہٕ فرقہٕ۔ یُتھ کلام پیغمبر صٲبُک، سُے کلام علی۔ یُتھ انہار، یُتھ پکُن، یُتھ وۄتھُن، یُتھ بِہُن، کردار، گفتار، تبسم، قدامت، حجامت، پیغمبر اسلامس، سُے جناب حضرت علی۔ پایہِ بڑٮ۪ن نہٕ فرقہٕ۔ پایہِ بڑٮ۪ن نہٕ پایہِ بڑٮ۪ن نہٕ فرقہٕ۔ پیغمبر صٲبس امیر المومنین۔ اگر جناب علی علیہ السلام کلام اوس کران، لوٗکن ٲسۍ برٛٲنٛتۍ گژھان زن ہا پانے پیغمبر اسلام۔ اگر امیر المومنین بازر مٔنٛزۍ پکان ٲسۍ، لوٗکن ٲسۍ برٛٲنٛتۍ گژھان زن ہا اوس پانے پکان پیغمبر اسلام۔ پایہِ بڑٮ۪ن نہٕ فرقہ۔ پایہِ بڑٮ۪ن نہٕ کمن، کمن؟ ساقی کوثر، نہ، تۄہہِ کیٛاہ سا کھٔژوٕ وۄنۍ نِندٕر؟ ساقی کوثرے۔ حضرت ساقی حضرت ساقی کوثرے، پیغمبر اسلام تہٕ امیر المومنین۔ کِتھۍ زٕ؟ یک تن تہٕ یک سر۔ زن اکُے سر تہٕ اکُے جسم۔ یک تن تہٕ یک سرے۔ یک تن تہٕ اَکُے جسم۔ پیغمبر اسلامس چھُ امہِ کتھِ ہُنٛد عملی مظٲہرٕ کرُن۔ یہِ ہاوُن چھُس لوٗکن، وٕچھِو، أسۍ چھا پٔزۍ پٲٹھۍ اَکُے سر، اَکُے جسم پانہٕ ؤنۍ۔ یہِ ہاونہٕ خٲطرٕ اوٚنُن میدانِ غدیر۔ اگر ونو میدانِ غدیرس منٛز کیٛاہ گوٚو، سُہ گوٚو تحصیل حٲصِل، بوزُن بوزُن بیٚیہِ اَکہِ لٹہِ۔ لُکہٕ ہجوٗما چھُ وٕچھان، ممبرس پٮ۪ٹھ کس کھالہِ جناب رسول خدا۔ ییٚلہِ کھول سرورن بر سرِ جان راے، جان راے۔ روزِ غدیر شاہ جان راے۔ پنُن جان۔ پنُن جان۔ لُکہٕ ہجوٗما چھُ وٕچھان میدانِ غدیرس منٛز۔ پیغمبر صٲبن کوٚر حضرت علی علیہ السلام ممبرس پٮ۪ٹھ۔ تیوٗت اوٚنُن نزدیٖک، تیوٗت اوٚنُن نزدیٖک، یِم لُکھ دوٗرِ وٕچھان، کینٛژن باسان یِم چھِ زٕ بدن تہٕ اکھ سر۔ یِم لُکھ زیادَے پہن دوٗر، کینٛژن باسان یِم چھِ زٕ سر تہٕ اکھ بدن۔ دَپان ؤنِو وۄنۍ ہمتہٕ سان، مولا سُنٛد شوق تہٕ لول، چونکہ یتھ مصرعس چھُ ولایتس سۭتۍ تعلق، مودتس سۭتۍ تعلق، محبتس سۭتۍ تعلق تہٕ غیرتس سۭتۍ تعلق۔ غٲرت پٲٹھۍ ؤنۍ زِ مےٚ سۭتۍ۔ یہِ لُکھ ٲسۍ وٕچھان، کیٛاہ اوس لوٗکن باسان؟ امیر المومنین تہٕ حضرت علی علیہ السلام۔ تِمن دۄن اکھ بدن، اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ یس جوانس، بزرگس، میٲنِس بٲیِس، میٲنِس عزیزس، یوٗت ولایتِ علی آسہِ سیٖنس منٛز گرٛکھ ماران، تہٕ ولایتِ کہِ طاقتہٕ ؤنۍ زِ اَکہِ لٹہِ مےٚ سۭتۍ یہِ اکھ بدن۔ تِمن دۄن اکھ بدن، کُنہِ زٕ سر تہٕ اکھ بدن۔ لوٗکھ تِمن دۄن، کُنہِ زٕ سر تہٕ اکھ بدن، کُنہِ زٕ بدن تہٕ اکھ سرٕے۔ کُنہِ زٕ بدن تہٕ اکھ سرٕے۔ کُنہِ زٕ بدن تہٕ اکھ۔ کُنہِ زٕ بدن تہٕ اکھ سرے، وٕچھان اکثر۔ یعنی گٔنڈِسٕے منٛز یوت نہٕ کینٛہہ، وٕچھان اکثرے، واریاہ لٹہِ چھُ وٕچھان اکثرے۔ وٕچھان۔ ژور مِصرٕ بوٗزِو جناب زینب سٕنٛدِ ناو۔ دٮ۪و سانٮ۪ن گۄناہن۔ کِتھ پٲٹھۍ چھُ کۄس بٔڑ کَتھ چھِ وَنان سۄ؟ کۄس تام بٔڑ کَتھ چھَس وَنان۔ تَوَے چھُن تمہیٖد بنوومُت دوٚر۔ فرماوان وَنمو حسرتھا۔ وٲنِج چھم دزان۔ ہنہِ ہنہِ وٲنِج۔